یتھ سورہ شریفس منٛز چھُ اللہ تعالیٰ فرماوان، "وما ادراک ما لیلۃ القدر"، کُس دی تۄہہِ خبر اتھ رٲژ متعلق؟ یعنی کۄس وابستگی چھِ امہِ برونٛٹھمِس سورہ شریفس تہٕ یتھ سورہ شریفس؟ یعنی کِتھ پٲٹھۍ زٲنِو تُہۍ یہِ رات کیٛاہ چھِ؟ سورۃ العلقس منٛز یۄس زن ٲخری آیت چھِ، سۄ چھِ "واسجد واقترب"۔ یہِ چھِ سجدٕچ آیت، یعنی اتھ پٮ۪ٹھ گژھو أسۍ پتہٕ سجدٕ تہِ کرٕنۍ انشاء اللہ تعالیٰ۔ "واسجد واقترب"، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، کٔرِو تُہۍ سجدٕ، "واقترب"، گٔژھِو نزدیٖک پننِس رۄبس۔ اور یہِ زن یہِ سورہ شریف چھُ، یہِ چھُ اَسہِ ہاوان زِ بہتریٖن موقعہٕ کر چھُ أکِس اِنسانس میلان، ییٚلہِ سُہ اللہ سبحانہ و تعالیٰ ہس زیادٕ نزدیٖک گژھِ ہا۔ یِتھ پٲٹھۍ سورۃ العلق چھُ، اتھ منٛز چھِ أسۍ پران اقرأ، پٔرِو سا۔ یعنی سورۃ العلقس منٛز چھُ گژھان، یہِ چھُ شروع گژھان اقرأ سۭتۍ، پٔرِو تُہۍ۔ یُس زن یہِ سورہ شریف چھُ، یہِ چھُ ہاوان کیٛاہ چھُ پرُن۔ تہِ گوٚو کلام اللہ، رۄب سُنٛد کلام۔ اچھا، یہِ رات کر چھِ وۄنۍ تہٕ کۄس رات چھِ وۄنۍ یہِ؟ ابو سلمہ کرن بیان زِ ابو سعید خدری رضی اللہ تعالیٰ عنہن سۭتۍ ٲسۍ أسۍ۔ امہِ پتہٕ کوٚر مےٚ یِمن سوال، مےٚ دوٚپمکھ، "قلت حدثني ما سمعت من النبي صلى الله عليه وسلم في ليلة القدر"۔ اے ابو سعید الخدری رضی اللہ تعالیٰ عنہ، تۄہہِ زا بوٗزمُت نبی رحمتن نِش صلی اللہ علیہ وسلم نِش شب قدر متعلق؟ قال، اعتكف رسول الله صلى الله عليه وسلم عشر أول من رمضان واعتكفنا معه۔ گۄڈٕنیُک عشرٕ اوس رمضانُک، رسول اللہ صلی اللہ علیہ وسلم بیٖٹھۍ گۄڈٕنِکسٕے عشرس اعتکافس امہِ ؤریہِ۔ اور أسۍ تہِ بیٖٹھۍ نبی رحمتن سۭتۍ صلی اللہ تعالیٰ علیہ وسلمن سۭتۍ۔ فأتاه جبريل فقال إن الذي تطلب أمامك۔ یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، جبریل علیہ الصلوۃ والسلام آیہِ، اے رسول صلی اللہ علیہ وسلم، یہِ تُہۍ ژھانڈان چھِو، أمامك، تہِ حظ چھُ برونٛٹھ کُن، یعنی یتھ عشرس منٛز چھُنہٕ کینٛہہ، تہِ چھُ برونٛٹھ کُن۔ فاعتكف العشر الأوسط فاعتكفنا معه۔ امہِ پتہٕ یُتھُے دوٚیِم عشرٕ آو، دوٚیِم 10 دۄہ آیہِ، بیٚیہِ بیٖٹھۍ رسول اللہ صلی اللہ تعالیٰ علیہ وسلم اعتکافس، اور أسۍ تہِ بیٖٹھۍ نبی رحمتن سۭتۍ اعتکافس۔ فأتاه جبريل، بیٚیہِ آیہِ جبریل علیہ الصلوۃ والسلام۔ فقال إن الذي تطلب أمامك، فقام النبي صلى الله عليه وسلم خطيبا صبيحة 20 من رمضان۔ یُتھُے بیٚیہِ آیہِ جبریل علیہ الصلوۃ والسلام، تِمو فرموو، یہِ تُہۍ ژھانڈان چھِو یا رسول اللہ صلی اللہ علیہ وسلم، تہِ حظ چھُ برونٛٹھ کُن۔ فقال من كان اعتكف مع النبي صلى الله عليه وسلم فليرجع فإني أريت ليلة القدر وإني نسيتها۔ امہِ پتہٕ ووٚن رسول اللہ صلی اللہ علیہ وسلم، یُس تۄہہِ منٛز چھُ یژھان اسہِ سۭتۍ اعتکاف کرُن، کٔرِن، یعنی ترٛیٚیِمہِ پھِرِ وۄنۍ، ترٛیٚیِم 10 دۄہ یِم زن چھِ۔ رسول اللہ صلی اللہ علیہ وسلمو فرموو امہِ پتہٕ، اسہِ آیا یہِ رات ہاونہٕ، یعنی شب قدرِ ہٕنٛز رات، لیکن پتہٕ گوٚو اسہِ مٔشِتھ۔ مٔشِتھ کیازِ گوٚو؟ ٹایم اگر اسہِ میلیو، انشاء اللہ تعالیٰ یہِ تہِ ونو أسۍ، اتھ منٛز کۄس حکمت ٲس۔ وإنها في العشر الأواخر في وتر۔ امہِ پتہٕ ژھانٛڈِہُن تُہۍ یہِ شب قدر ٲخری عشرس منٛز اور طاق رٲژن منٛز۔ وۄنۍ کرو أسۍ خیال اتھ سورہ شریفس کُن، ذرا سا وٕچھو أسۍ۔ یہِ سورہ شریف یُس زن چھُ، اتھ منٛز چھِ پانٛژھ آیات۔ کٔژ آیات چھِ؟ پانٛژھ آیات چھِ۔ اور یِتھے پٲٹھۍ یِم یِم رٲژ چھِ، یِم تہِ چھِ پانٛژھ۔ یعنی کُس واٹھ چھُ اتھ سورہ شریفس تہٕ اتھ رٲژ؟ رٲژ تہِ چھِ پانٛژھ اور آیات تہِ چھِ پانٛژھ۔ ابن عباس رضی اللہ تعالیٰ عنہ کرن بیان، یُس زن تِہُنٛد گۄڈٕنیُک مطالعہ اوس اتھ رٲژ متعلق، تِم چھِ فرماوان، یہِ ہسا چھُ 23ہِم رات۔ اور پتہٕ، امہِ پتہٕ یُس زن تِہُنٛد مطالعہ روٗد، تمہِ پتہٕ چھِ تِم دپان، یہِ ہسا چھِ 27ہِم رات۔ اور عجیب و غریب چیٖز چھِ تِم برونٛٹھ کُن تھاوان۔ فرماوان، یۄس یہِ لیلۃ القدر، یۄس یہِ فرٛیز چھِ لیلۃ القدر، یعنی اگر أسۍ لیلۃ القدر لیکھو، اتھ منٛز چھِ نو حرف یِوان۔ اور یِتھے پٲٹھۍ یہِ لیلۃ القدر چھُ ترٛیٚیہِ پھِرِ یِوان اتھ سورہ شریفس منٛز۔ گوٚو، ییٚلہِ زن اکہِ لٹہِ اتھ منٛز آیہِ نو حرف، ترٛیٚیہِ لٹہِ ییٚلہِ بیان گوٚو، 9 اِنٹو 3 گوٚو 27۔ یِم چھِ دپان، تیٚلہِ ہسا چھِ یہِ 27ہِم رات۔ یعنی یِم چھِ سمجھان یہِ اشارٕ۔ یِتھے پٲٹھۍ چھِ یِم دپان، یُس یہِ سورہ شریف چھُ، اتھ منٛز چھِ 30 کلمات۔ خیال تھٲیزیو تُہۍ۔ اتھ سورہ شریفس منٛز چھِ 30 کلمات اور 27ہِم کلمہٕ یُس زن چھُ، سُہ چھُ ہِیہ، یہِ چھُ امیُک ضمیر، یعنی یہِ رات۔ بیٚیہِ چھُ امہِ رٲژ ہُنٛد تذکرٕ اتھٮ۪ن۔ یہِ لفظ یُس یہِ ہِیہ چھُ، یہِ چھُ 27ہِم یِوان۔ یِتھ پٲٹھۍ زن رٮ۪تس چھِ 30 دۄہ آسان، تِتھے پٲٹھۍ چھِ اتھ منٛز تہِ 30 کلمات۔ اور 27ہِم رات ہسا چھِ ابن عباس رضی اللہ تعالیٰ عنہ فرماوان۔ لیکن ییٚلہِ أسۍ تفاسیر چھِ پران، ییٚلہِ أسۍ احادیث مبارک چھِ پران، تتھٮ۪ن چھِ راے یِہے قوی زِ اسہِ چھُنہٕ معلوم یہِ رات کۄس رات چھِ۔ حالانکہ ابن عباس رضی اللہ تعالیٰ عنہ ہُنٛد علم آسُن اور تِہنٛز فقاہت، لیکن ییٚلہِ زن حدیث آو نبی رحمتن ہُنٛد صلی اللہ علیہ وسلمن ہُنٛد، سُہ گژھِ مقدم ابن عباس سٕنٛدِس قولس پٮ۪ٹھ۔ یعنی اسہِ چھُ ژھانڈان یہِ پانٛژن رٲژن منٛز۔ استاد نعمان علی خان حفظہ اللہ فرماوان، دپان بہتر چھُ یی زِ ٲخری 11 رٲژ یِم زن چھِ أسۍ کرو یِمن منٛز محنت، تِکیازِ اسہِ چھُنہٕ معلوم، علماء کرامن چھُ اختلاف اتھ پٮ۪ٹھ۔ اور بیٚیہِ چھِ یہِ تہِ فرماوان علماء کرام، سمجھاوان، ییٚلہِ زن رمضانٕکۍ گۄڈٕنِکۍ 20 دۄہ آسن آسان، یِمن 20 دۄہن ٲسۍزیو نہٕ تُہۍ پان زیادٕ تھٔکراوان کینٛہہ۔ یعنی شب بیدٲری ٲسۍزیو نہٕ تُہۍ زیادٕ کران کینٛہہ، زیادٕ نوافل ٲسۍزیو نہٕ تُہۍ پران کینٛہہ، تِکیازِ اگر تۄہہِ یہِ کوٚر، یۄس تۄہہِ انرجی ٲس، سۄ مۄکلہِ تۄہہِ یِمنٕے 20 دۄہن۔ لاسٹ کٮ۪ن 10 دۄہن ہیٚکِو نہٕ تُہۍ پتہٕ امہِ آیہِ ؤتھِتھ کینٛہہ۔ امے موٗجوٗب تُہۍ کٔرِو گۄڈٕنِکٮ۪ن 20 دۄہن کٔرِو تُہۍ عبادت، اصل عبادت کٔرِو، لیکن پنُن پان مہٕ تھٔکرٲیِو تُہۍ کینٛہہ، تاکہِ ٲخری 10 دۄہن منٛز ہیٚکِو تُہۍ واریاہ محنت کٔرِتھ، تاکہِ یہِ رات گژھِ اَسہِ حٲصِل۔ اچھا، یِمن رٲژن منٛز کیٛاہ چھُ کرُن وۄنۍ أکِس انسانس؟ بہتریٖن عمل کیٛاہ چھِ؟ امہِ برونٛٹھٕے پوٚر اَسہِ، امہِ برونٛٹھمِس سورہ شریفس منٛز آو واسجد واقترب، سجدٕ کٔرِو تُہۍ، یِیِو نزدیٖک رب العالمینس۔ رب فرمان، اننی انا اللہ لا الہ الا انا فاعبدنی واقم الصلاۃ لذکری۔ یہِ چھُ موسیٰ علیہ الصلوۃ والسلامن ییٚلہِ زن ملاقات گوٚو اللہ سبحانہ و تعالیٰ ہس سۭتۍ طورس پٮ۪ٹھ، یی فرموو اللہ سبحانہ و تعالیٰ ہن تِمن زِ بہٕ چھُس تُہُنٛد رب، مےٚ چھُنہٕ کانٛہہ شریٖک، تُہۍ کٔرِو نماز قٲیِم تاکہِ مےٚ کٔرِو تُہۍ یاد۔ یہِ کھولو نہٕ أسۍ آیت کینٛہہ زیادٕ، تِکیازِ وقت چھُنہٕ اَسہِ تیوٗتاہ کینٛہہ۔ یِتھے پٲٹھۍ گۄڈٕنِچ آیت یۄس زن امہِ سورہ شریفٕچ چھِ، بیٚیہِ اکہِ پھِرِ چھُس بہٕ تۄہہِ ونان، خیال تھٲیزیو تُہۍ، تیٚلہِ یی سورُے سمجھ انشاءاللہ۔ انا انزلناہ فی لیلۃ القدر۔ بے شک یۄس یہِ رات چھِ، اتھ منٛز کوٚر اسہِ یہِ نٲزِل، اور یہِ رات چھِ بابرکت رات۔ بے شک یُس یہِ لفظ انا آو، امیُک معنی گوٚو اسہِ کٔر یہِ نٲزِل۔ اللہ تعالیٰ سٕنٛدِ خٲطرٕ چھِ ژور ضمائر گژھان قرآن حکیمس منٛز استعمال۔ مثال، انسان سٕنٛدِ خٲطرٕ چھِ أسۍ استعمال کران ژٕ یا سُہ، یِتھے پٲٹھۍ۔ اللہ تعالیٰ سٕنٛدِ خٲطرٕ چھُ استعمال گژھان انا، نحن، انت تہٕ ہوا۔ ییٚتھٮ۪ن چھُ یِہوٚے انا یا انا، یِتھ پٲٹھۍ لفظ گوٚو ییٚتھٮ۪ن استعمال۔ اسہِ کٔر یہِ نٲزِل، یہِ چھُ صیغہ جمع۔ اتھٮ۪ن ما گژھِ کٲنٛسہِ وۄنۍ شک زِ تیٚلہِ ما چھُ خۄدا واریاہ؟ زِ اللہ تعالیٰ چھُ ونان، عموماً چھُ اللہ تعالیٰ ونان قرآن حکیمس منٛز، اسہِ کوٚر نٲزِل، أسۍ چھِ یہِ کٲم کران، یا أسۍ چھِ بٲرِش برساوان۔ اتھٮ۪ن ما گژھِ کٲنٛسہِ کنفیوجن زِ تیٚلہِ چھُ واریاہ خۄدا، ییٚلہِ اللہ تعالیٰ چھُ ونان اسہِ کوٚر یہِ؟ بلکہِ کتھ چھنہٕ یہِ کینٛہہ۔ یِم زن سیمیٹک لینگویجز چھِ، یعنی عربک یا شامٕکۍ خلق یِم زن چھِ، تِہنٛز زبان، یا ہبریو، اتھ منٛز زن ییٚلہِ یِتھ پٲٹھۍ الفاظ چھِ گژھان استعمال، نحن الفاظ یا انا یِتھی الفاظ، تمیُک معنی چھُ آسان أسۍ چھِ یہِ کٲم کرن وٲلۍ۔ یہِ کیٛاہ چھُ ہاوان یہِ أسۍ چھِ کٲم کرن وٲلۍ؟ یہِ چھُ ہاوان أمِس فردٕ سٕنٛز، أمۍ سٕنٛز چھِ یہِ سٹرنگتھ ہاوان۔ مثال دِمہٕ بہٕ تۄہہِ، اگر کانٛہہ دُنیٲیی بادشاہ آسہِ، پتہٕ آسہِ أمِس تقریر کرُن اور پتہٕ آسہِ أمِس معٲفی دِنۍ کٲنٛسہِ، کٲنٛسہِ آسہِ معاف کرُن، یہِ بادشاہ چھُنہٕ ونان أمِس، مےٚ ہسا دِژ أمِس معٲفی، بلکہِ بادشاہ سُنٛد کلام کیٛاہ چھُ آسان؟ اسہِ دِژ أمِس معٲفی، اسہِ دِژ أمِس معٲفی۔ اگر بادشاہس پننُے یوت منشا آسہِ، سُہ چھُ دپان، اسہِ کوٚر یہِ ارادٕ۔ سُہ چھُنہٕ ونان، مےٚ کوٚر یہِ ارادٕ، بلکہِ کیٛاہ ونان؟ اسہِ کوٚر یہِ ارادٕ۔ یِتھے پٲٹھۍ اللہ سبحانہ و تعالیٰ چھُ بادشاہن ہُنٛد بادشاہ، تٔمۍ سٕنٛز لینگویج کِژھ آسہِ؟ رۄب فرمان یِتھے پٲٹھۍ، نحن، ییٚلہِ زن بٲرشہِ ہُنٛد تذکر یی، تتھٮ۪ن تہِ چھُ یِوان نحن، أسۍ چھِ نٲزِل یہِ بٲرِش کران۔ ییٚلہِ زن رزقُک تذکر یِوان، تتھٮ۪ن گژھان استعمال نحن، أسۍ چھِ رزق دِوان، تِکیازِ یِم چھِ بجہِ کامہِ، یہِ نہٕ کٕہٕنۍ ہیٚکہِ کٔرِتھ۔ اللہ تعالیٰ چھُ امہِ ساتہٕ ونان، أسۍ چھِ یہِ کران۔ صرف چھُ اللہ تعالیٰ یوت کران۔ لیکن کلام چھُ ہاوان رۄبہٕ سُنٛد عزت تہٕ رۄبہٕ سُنٛد طاقت۔ اور بیاکھ اہم چیٖز قرآن حکیٖمُک اعجاز کیٛاہ چھُ؟ ییٚتھٮ۪ن زن استعمال چھُ گژھان یہِ زِ اللہ تعالیٰ چھُ فرمان، اسہِ کٔر یہِ کٲم یا أسۍ چھِ یہِ کرن وٲلۍ۔ تتھٮ۪ن چھُ امہِ برونٛٹھ یا امہِ پتہٕ چھُ استعمال گژھان لفظ اللہ یا رۄب۔ آلہہ لفظ چھُنہٕ یِوان کینٛہہ، تِم گٔیے واریاہ الہ، یا ارباب چھُنہٕ یِوان کینٛہہ، تِم گٔیے واریاہ رۄب۔ اللہ تعالیٰ چھُ یہِ شک تہِ اَسہِ دوٗر کران زِ سُہ رۄب چھُ صرف اکھ۔ اچھا، یۄس یِوان یہِ راتھ چھِ، یہِ چھِ بابرکت راتھ اللہ سبحانہ و تعالیٰ ہن بنٲومٕژ۔ کیازِ؟ اتھ منٛز گوٚو نٲزِل رۄبہٕ سُنٛد کلام۔ الشعراوی علیہ رحمہ کران بیان، فرمان، یۄس یہِ راتھ چھِ، یہِ ٲسا گۄڈٕنیتھٕے رٕژ یہِ راتھ، کِنہٕ امہِ پتہٕ بنے یہِ بابرکت، ییٚلہِ زن قرآن حکیم اتھ منٛز نٲزِل گوٚو؟ یِم صاحب فرمان، أن ليلة القدر هي ليلة مميزة قبل نزول القرآن فيها وشرفت أكثر بنزول القرآن۔ دپان، یۄس یہِ رات ٲس، قرآن حکیم ییٚلہِ زن نٲزِل گوٚو اتھ منٛز، امہِ برونٛٹھٕے ٲس یہِ شرفہٕ واجِنۍ رات۔ لیکن گوٚو کیٛاہ پتہٕ؟ ییٚلہِ رب العالمینن اتھ منٛز پنُن کلام نٲزِل کوٚر، امہِ پتہٕ ہُریو امیُک شرف۔ یِتھ پٲٹھۍ أسۍ وٕچھان چھِ سورۃ الدخانس منٛز، إنا أنزلناه في ليلة مباركة، اتھٮ۪ن آو اتھ رٲژ وننہٕ مبارک راتھ۔ إنا كنا منذرين۔ الشوکانی علیہ رحمہ کران بیان، فرماوان، اتھٮ۪ن چھُنہٕ، اتھ آیتس منٛز چھُنہٕ یِوان، إنا أنزلناه في ليلة القدر، اسہِ ہسا کوٚر یہِ نٲزِل اتھ رٲژ منٛز۔ اتہِ چھُنہٕ یِوانٕے قرآن حکیم کوٚر اسہِ نٲزِل۔ اتہِ کیٛاہ چھُ یِوان؟ اسہِ کوٚر یہِ نٲزِل۔ اتھ چھِ ونان أسۍ ضمیٖر، یا عربیس منٛز ضمائر، انگریزیس منٛز ونان پروناوُن۔ پروناوُن یا ضمیٖر چھُ تمہِ ساتہٕ استعمال گژھان، ییٚمہِ ساتہٕ زن گۄڈٕنیتھ تذکرٕ آسہِ آمُت کٲنٛسہِ ہُنٛد۔ مثال دِمہٕ بہٕ تۄہہِ، تِکیازِ واریاہ فرد چھِ برونٛٹھ کنہِ یِم نہٕ پران چھِ کینٛہہ۔ مثال، اگر أسۍ کٲنٛسہِ شخص، زٕ نفر آسن کٲنٛسہِ شخص سٕنٛز کتھ کران، یِم چھِ گۄڈٕ تٔمۍ سُنٛد ناو ہٮ۪وان، فلٲنۍ نفرس متعلق، کٲنٛسہِ نفرس متعلق آسہِ یِمن کتھ کرٕنۍ، یِم چھِ تٔمۍ سُنٛد ناو ہٮ۪وان، اور پتہٕ ییٚلہِ أمِس متعلق یِم کتھ چھِ کران، یِم چھِنہٕ پتہٕ ناو أمۍ سُنٛد کران استعمال، یِم چھِ ونان سُہ، تٔمۍ کوٚر یہِ، تٔمۍ کوٚر ہُمہِ ساتہٕ یہِ، پتہٕ گوٚو سُہ ہور، پتہٕ چھِنہٕ یِم کران أمۍ سُنٛد ناو استعمال کینٛہہ۔ اور یِتھے پٲٹھۍ یِم فرماوان، دپان، اللہ تعالیٰ ہن کوٚر یِتھے پٲٹھۍ نٲزِل، اسہِ کوٚر یہِ کتاب یا یہِ کلام کوٚر اسہِ نٲزِل یتھ رٲژ منٛز۔ یہِ ووٚن نہٕ اتھٮ۪ن رب العالمینن، قرآن کوٚر اسہِ نٲزِل، حالانکہ معنی چھُ تی۔ یہِ چھُ ہاوان زِ شرفِ قرآن تہِ کیٛاہ گوٚو؟ گوٚو اشارے اوت ییٚلہِ أسۍ میلان آسہِ قرآن حکیمُک، أسۍ گژھو سمجھِنۍ زِ یہِ چھُ رۄب سُنٛد کلام۔ گوٚو تیوٗتاہ محبت گژھِ غٲلب آسُن سٲنِس دِلس منٛز امہِ کلامُک، ذرا سا آسہِ اشارٕ میلان اَسہِ، أسۍ گژھو سمجھِنۍ زِ یہِ چھُ رۄب سُنٛد کلام۔ اور یہِ چھُ بیٚیہِ ہاوان، ییٚلہِ زن محبتِ قرآن آسہِ دِلس منٛز، تٔمِس فردس ذرا سا اگر سُہ آیت بوزِ، خوب چھُ تٔمِس معلوم سپدان، یہِ چھُ بہتریٖن کلام اور یہِ چھُ رۄب سُنٛد کلام۔ بیٛاکھ اہم چیٖز، اتھٮ۪ن گوٚو بیٚیہِ لفظ استعمال، انزل یا انزلناہ۔ اسہِ ہسا کوٚر یہِ نٲزِل۔ یہِ چھُ افعل کِس وزنس پٮ۪ٹھ، یعنی اکہِ لٹہِ کوٚر اسہِ یہِ نٲزِل۔ لیکن باقین جاین چھُ قرآن حکیمس منٛز یِوان نزل تہِ۔ اتھ تہِ چھُ یی معنی، اسہِ کوٚر یہِ نٲزِل، لیکن فرق ونو أسۍ برونٛٹھ کُن انشاءاللہ تعالیٰ۔ قرآن حکیم یُس زن کلام چھُ، یہِ چھُ نزل، یاد تھٲیزیو تُہۍ۔ یُس زن امہِ برونٛٹھِم کلام چھُ، تورات یا انجیل، تِمن متعلق چھُ رۄب فرماوان، نزل علیک الکتاب بالحق مصدقا لما بین یدیہ وانزل التوراۃ والانجیل۔ اگر ترجمہٕ پرو تیٚلہِ باسہِ نہٕ فرق کینٛہہ۔ اسہِ ہسا کٔر تۄہہِ پٮ۪ٹھ یہِ کتاب نٲزِل، اور یہِ چھِ تصدیٖق کران پٔتمٮ۪ن کتابن، انجیلس تہٕ توراتس، تِم تہِ کرِ اسہِ نٲزِل۔ ییٚلہِ أسۍ ترجمہٕ چھِ پران، تیٚلہِ چھَنہٕ اَسہِ فرق باسان، لیکن ییٚلہِ أسۍ عربیَس سَنو، رۄب فرماوان گۄڈٕنٮ۪تھ، اَسہِ کوٚر یہِ کلام نٲزِل، نزل، ہُمن دۄن کتابن سۭتۍ اَنان انزل۔ معنی گوٚو، ییٚلہِ موسیٰ علیہ الصلوۃ والسلامن کتاب میلے، ییٚلہِ عیسیٰ علیہ الصلوۃ والسلامن کتاب میلے، تِمن میلے یکجا کتاب۔ انزلہُک معنی گوٚو یکجا میلے تِمن کتاب۔ اور ییٚلہِ زن رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ آو کلام نٲزِل کرنہٕ، یہِ گوٚو نزل، یہِ آو لۄتہِ لۄتہِ نبی رحمتن کُن صلی اللہ علیہ وسلمن کُن۔ اتھ منٛز تہِ کۄس حکمت چھِ، تور گژھو نہٕ أسۍ کینٛہہ، تیٚلہِ پوشہِ نہٕ اَسہِ وقت کینٛہہ۔ یعنی رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ گوٚو یہِ نٲزِل بتدریج، لۄتہِ لۄتہِ، 23 ؤرین۔ لیکن ہُمن دۄن پیغمبر علیہ الصلوۃ والسلامن پٮ۪ٹھ گوٚو کلام نٲزِل، کتاب نٲزِل اکے ساتہٕ۔ لیکن بیٛاکھ اہم چیٖز، ییٚلہِ أسۍ سورۃ القدر چھِ پران، اتھٮ۪ن چھُ یِوان یِہوٚے لفظ، یُس لفظ انجیلس تہٕ توراتس متعلق یِوان۔ اسہِ ہسا کوٚر یہِ یکجا نٲزِل۔ وۄنۍ چھُ سوال، أکِس جایہِ چھُ رۄب کران استعمال زِ اسہِ کوٚر یہِ یکجا نٲزِل، باقین جاین چھُ رۄب کران استعمال، اسہِ کوٚر یہِ واریاہن ؤرین نٲزِل۔ مقصد کیٛاہ چھُ امیُک؟ امیُک مقصد چھُ یہِ، انزل جملة واحدة في ليلة القدر إلى سماء الدنيا من اللوح المحفوظ۔ معنی گوٚو، ییٚلہِ شبِ قدر ٲس، امہِ دۄہ آو یہِ نٲزِل کرنہٕ آسمانِ دُنیا پٮ۪ٹھ، لوح المحفوظ پٮ۪ٹھ آسمانِ دُنیاہس تام اکے لٹہِ۔ بیٚیہِ اکہِ پھِرِ کرٕ بہٕ رِپیٖٹ تاکہِ تۄہہِ روزِ یاد۔ اللہ تعالیٰ ہن کوٚر یہِ کلام نٲزِل یتھ رٲژ منٛز یکجا۔ امے آو یتھ سورہ شریفس منٛز انزل، یکجا کوٚر اسہِ یہِ نٲزِل۔ اور باقین جاین چھُ یِوان نزل، تمیُک معنی گوٚو زِ تمہِ ساتہٕ گوٚو یہِ لۄتہِ لۄتہِ، گوٚو ییٚلہِ زن آسمانِ دُنیا پٮ۪ٹھ آو یہِ نبی رحمتن کُن صلی اللہ علیہ وسلمن کُن، پتہٕ گوٚو یہِ لۄتہِ لۄتہِ نٲزِل۔ اور بیت العزہ تہِ چھُ گۄڈٕنِکِس آسمانس ونان، اتھ پٮ۪ٹھ آو یہِ گۄڈٕنِکِس آسمانس تام آو یہِ یکجا۔ وٕچھِو خوٗبصوٗرتی کیٛاہ چھِ اللہ تعالیٰ سٕنٛدِ کلامٕچ، یعنی پرٛیسایز کوٗتاہ چھُ رۄب سُنٛد کلام۔ ذرا سا اگر نظر آسہِ أکِس اِنسانس، ذرا سا اگر پنٕنۍ زندگی صرف آسن کٔرمٕژ پرنس منٛز۔ اچھا، امہِ پتہٕ یہِ قدر گوٚو کیٛاہ؟ یہِ قدر طاقتہٕ واجِنۍ راتھ، حساب و نتٲیجن ہُنٛد تذکر چھُ یتھ رٲژ گژھان۔ یہِ تہِ گژھُن آسہِ، تتھ متعلق چھُ رۄب باخبر کران فرشتن۔ اور قدرُک معنی گوٚو عزت تہِ۔ کٲشرِس منٛز تہِ چھِ أسۍ استعمال کران، بہٕ گوٚوُس فلٲنۍ جایہِ، مےٚ کوٚر تِمو واریاہ قدر، چھِنہ ونان أسۍ؟ تمیُک معنی گوٚو تِمو کوٚر مےٚ واریاہ عزت۔ اتھ رٲژ چھُ یہِ تہِ معنی عزت واجِنۍ راتھ، یُتُے یوت نہٕ کینٛہہ۔ یۄس یہِ راتھ چھِ، امہِ دۄہ چھِ یِوان مومنن کرنہٕ عزت افزٲیی۔ قدرُک معنی چھُ تنگ آسُن تہِ۔ یہِ چھُنہٕ اتھ کانٛہہ نیگیٹِو میٖنِنگ کینٛہہ، یہِ تہِ چھُ پازِٹِو میٖنِنگ۔ قدرُک معنی گوٚو تنگ آسُن تہِ۔ تہِ کیٛاہ گوٚو؟ فرشتن ہُنٛد نزول چھُ تیوٗتاہ گژھان، چپس چپس پٮ۪ٹھ چھِ زٔمیٖنس پٮ۪ٹھ فرشتہٕ آسان۔ چپس چپس پٮ۪ٹھ چھِ زٔمیٖنس پٮ۪ٹھ فرشتہٕ آسان۔ اور فرشتہٕ چھِ یہِ سٲرٕے زٔمیٖن پیک کران۔ اچھا، امہِ پتہٕ، وما ادراک ما لیلۃ القدر۔ امہِ پتہٕ آو وننہٕ، تۄہہِ کُس زانراو یہِ راتھ کیٛاہ چھِ؟ تۄہہِ کِتھ پٲٹھۍ گژھِ خبر یہِ راتھ کیٛاہ چھِ؟ یُس یہِ ادراک چھُ، یہِ چھُ مع تعجب خٲطرٕ یِوان۔ یہِ چھُ ہاوان امِچ ہیوینس امہِ رٲژ ہٕنٛز۔ سفیان ثوری علیہ رحمہ کران بیان، دپان یتھن قرآن حکیمس منٛز ادراک چھُ استعمال گژھان، تتھن چھُ سۭتی جواب تہِ رب العالمین ونان۔ لیکن یتھن یدریک چھُ لفظ گژھان استعمال، یہِ چھُ مضارع، یا یِم زن پٔرمٕتۍ لیکھمٕتۍ آسن تِم سمجھن اتھ چھِ ونان فیوچر ٹینس۔ یتھن یدریک لفظ چھُ استعمال گژھان، تتھن چھُنہٕ رب العالمین ونان تمیُک جواب کینٛہہ، سۄ کتھ چھِ عموماً آسان ٲخرتس متعلق۔ اچھا، امہِ پتہٕ ترٛیٚیمِس آیس منٛز تہِ چھُ رب العالمین امہِ لیلۃ القدرُک تذکر کران، یعنی لیلۃ القدر چھُ بیٚیہِ یِوان ترٛیٚیمِس آیتس متعلق۔ اگر أسۍ قرآن حکیم وُچھمُت آسہِ تہٕ پوٚرمُت آسہِ، عموماً چھُ دۄیہِ دۄیہِ پھِرِ قرآن حکیمس منٛز یِتھ پٲٹھۍ لفظ گژھان بیان۔ مثال، کلا لینبذن فی الحطمہ وما ادراک ما الحطمہ نار اللہ الموقدہ۔ یعنی حطمہُک تذکر گوٚو دۄیہِ پھِرِ اوٚن اللہ سبحانہ و تعالیٰ ہن۔ یِتھے پٲٹھۍ والسماء والطارق وما ادراک ما الطارق النجم الثاقب، دۄیہِ پھِرِ گوٚو طارقُک تذکر، تمہِ پتہٕ آو جواب۔ لیکن ییٚلہِ زن ییٚمہِ رٲژ ہُنٛد تذکر آو، ترٛیٚیہِ پھِرِ اوٚن اللہ سبحانہ و تعالیٰ ہن لیلۃ القدر، لیلۃ القدر، لیلۃ القدر۔ یہِ کیٛاہ ہاوان؟ الفشیری علیہ رحمہ کران بیان اللطائف الاشارتس منٛز، پنٕنۍ خوٗبصوٗرت الفاظ ونان، گژھان کیٛاہ چھُ امہِ دۄہ؟ قدر فیہا رحمہ لأولیائہ۔ امہِ دۄہ چھِ یِوان رحمت لیکھنہٕ، رۄبہٕ سٕنٛدٮ۪ن ٹاٹھٮ۪ن پٮ۪ٹھ چھِ یِوان رحمت لیکھنہٕ۔ بیٚیہِ کیٛاہ؟ قدر نفوسہم۔ تِم چھِ زانان اتھ رٲژ پننہِ پانٕچ قدر کر عبادت کٔرِتھ، شۄنٛگِتھ نہٕ کینٛہہ، بلکہِ عبادت کٔرِتھ چھِ تِم زانان امہِ رٲژ ہٕنٛز قدر۔ بیٚیہِ کیٛاہ؟ قدر معبودہم، تِم چھِ اتھ رٲژ قدر زانان پننِس خالقہٕ سٕنٛز تہٕ پننِس مٲلکہٕ سٕنٛز۔ تِم چھِ پنُن پان عبادتس منٛز مشغوٗل کران، تاکہِ تِمن چھِ قدر آسان رب العالمین سٕنٛز۔ الآلوسی علیہ رحمہ کران بیان، اتھ منٛز کۄس حکمت چھِ زِ اسہِ چھنہٕ خبر پانٛژو رٲژو منٛز کۄس رات چھِ؟ یعنی اتھ منٛز کۄس حکمت چھِ زِ اسہِ چھنہٕ خبر یہِ رات کۄس چھِ؟ گۄڈنِچ حکمت چھِ اتھ منٛز یہِ زِ اگر اسہِ معلوٗم آسہِ ہا یہِ رات کۄس چھِ، أسۍ تھاوہاو صرف اتھ رٲژ نظر۔ خیال تھٲیِو تُہۍ یِکُن حظ، أسۍ تھاوہاو صرف اتھ رٲژ نظر، باقٕے گژھِ ہا اسہِ سورُے مٔشِتھ، تِکیازِ اسہِ چھُ پننٮ۪ن پانن ہٕنٛز بالکل پتہ۔ اگر وۄنۍ پتہ آسہِ ہا، بیٛاکھ حکمت کیٛاہ چھِ اتھ منٛز؟ زِ اگر نہٕ اسہِ پتہ ٲسِتھ قدر تہِ جایہِ وۄنۍ اتھ کرٕنۍ اتھ رٲژ کینٛہہ، تیٚلہِ پھساو أسۍ خطہس منٛز، اللہ بچٲیِن۔ مثال دِمو أسۍ، رسول اللہ صلی اللہ علیہ وسلم چھُ آسان مسجد منٛز، صاحب اکھ چھُ آسان شۄنٛگِتھ۔ امہِ پتہٕ چھُ رسول اللہ صلی اللہ علیہ وسلم حکم کران سیدنا علی رضی اللہ تعالیٰ عنہُن زِ یہِ صاحب کٔرِہُن ہُشار، یہِ پرِ نماز۔ مفہوم چھُ حدیث مبارکُک بیان کران زِ یہِ پرِ ہا نماز۔ امہِ پتہٕ سیدنا علی دپان، بہٕ گوس حٲران۔ مےٚ دوٚپ، رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ زن رٕژ عمل چھِ آسان برونٛٹھ کنہِ، یِم چھِ پانے کران نبی رحمت صلی اللہ علیہ وسلم، یِم چھِنہٕ کٲنٛسہِ پٮ۪ٹھ تھاوان۔ یِمو کیازِ کوٚر مےٚ حکم زِ ہُہ صاحب کٔرِہُن تُہۍ ہُشار؟ مےٚ پرٛژھ امہِ پتہٕ نبی رحمت صلی اللہ علیہ وسلم، نہ حظ، مےٚ کیازِ ووٚنوٕ تۄہہِ؟ فرموہیکھ زِ اگر مےٚ ونیاو یہِ وۄتھیاو نہٕ پتہٕ کینٛہہ، یہِ گژھِ ہا نافرمٲنی ہُنٛد شکار۔ تِکیازِ وۄنۍ آیاو نا حکم نبی رحمتن ہُنٛد صلی اللہ علیہ وسلم ہُنٛد۔ اگر نہٕ أمۍ مانیاو، یہِ گژھِ ہا نافرمان بنہِ ہا یہِ۔ ییٚلہِ زن سیدنا علی رضی اللہ تعالیٰ عنہُن یِمن ووٚن، اگر نہٕ وۄنۍ یہِ مانہِ ہا، گۄناہ گار سپدِ ہا نہٕ یہِ کینٛہہ۔ یِتھے پٲٹھۍ اگر اسہِ پتہ آسہِ ہا یہِ رات کۄس چھِ، پتہٕ تہِ جایہِ نہٕ آسہِ تمہِ پتہٕ تہِ اتھ قدر کرٕنۍ کینٛہہ، بالکل پھساو أسۍ خطہس منٛز۔ اچھا، لیلۃ القدر خیر من الف شہر۔ یۄس یہِ رات چھِ، یہِ ہسا چھِ ساسو رٮ۪تو کھۄتہٕ بہتر۔ یہِ رات یۄس زن چھِ، یہِ ہسا چھِ ساسو رٮ۪تو کھۄتہٕ بہتر۔ اگر أسۍ حساب کرو اتھ، کیلکولیشن کرو، یِم چھِ اَسہِ یِوان 83 ؤری تہٕ 4 رٮ۪تھ۔ حالانکہ امہِ کھۄتہٕ بہتر چھِ یہِ سمجھاونہٕ موٗجوٗب۔ یِم چھِ یِوان 83 ؤری تہٕ 4 رٮ۪تھ۔ اگر أسۍ ایوریج لایف سپین وٕچھو کشمیٖر کٮ۪ن لُکن ہُنٛد، یا ییٚمہِ کنٹری ہُنٛد، یۄس زن انڈیا کنٹری چھِ، امیُک وٕچھو أسۍ، اکھ دہلی منٛز، بیٚیہِ کیرلاہس منٛز، بیٚیہِ کشمیٖرس منٛز۔ دہلی تہٕ کیرلاہس منٛز چھِ 75 ؤری تہٕ 3 رٮ۪تھ، اور کشمیٖرس منٛز چھُ لایف سپین 74 ؤری، یعنی ایوریج عموٗماً چھُ 74 ؤری وٲنٛس کشمیٖر کٮ۪ن لُکن۔ معنی گوٚو، ییٚلہِ أسۍ سنو اتھ رٲژ، اتھٮ۪ن چھُ یِوان وننہٕ، یہِ رات چھِ زندگی کھۄتہٕ بہتر۔ ییٚلہِ زن 83 ؤری 4 رٮ۪تھ امہِ کھۄتہٕ بہتر چھِ یہِ، معنی سپدیو زِ یہِ چھِ زندگی کھۄتہٕ بہتر۔ گوٚو، ییٚمۍ زن اتھ رٲژ منٛز عبادت کٔر، زن کٔرٕن سٲرسٕے زندگی عبادت۔ ییٚمۍ زن اتھ رٲژ منٛز دعا کٔر، زن مٔنٛگِن دعا تمام وٲنٛسہِ۔ ییٚمۍ زن رۄبس برونٛٹھ کنہِ سجدٕ کٔرۍ، زن روٗد برابر سجدٕ کران۔ ییٚمِس زن 50 لیلۃ القدر یعنی حٲصِل گژھن، 50 رٲژ زندگی منٛز، 50، زن کٔر تٔمۍ 4000 ؤرین عبادت۔ زن کٔر تٔمۍ 4000 ؤرین عبادت۔ وما ادراک ما لیلۃ القدر۔ یہِ چھُ امہِ کِس، یُس یہِ عظیٖم شرف چھُ، امہِ موٗجوٗب چھُ یِوان وننہٕ۔ تۄہہِ کِتھ پٲٹھۍ لگہِ خبر زِ یہِ رات کیٛاہ چھِ؟ یہِ کر لگہِ أکِس انسانس خبر؟ ییٚلہِ زن حشر کِس میدانس منٛز آسہِ، ییٚلہِ زن اکھ انسان تور واتہِ، تتہِ یِیَس وننہٕ زِ یہِ رات کیٛاہ ٲس، ییٚلہِ یہِ تتہِ اللہ سبحانہ و تعالیٰ سُنٛد اجر وٕچھِ۔ یِتھے پٲٹھۍ رسول اللہ صلی اللہ تعالیٰ علیہ وسلمن اوس خوف۔ کمہِ چیٖزُک اوسُکھ خوف؟ ییٚمہِ چیٖزُک زِ یۄس زن یہِ میٲنۍ اُمت چھِ، اتھ چھِ وٲنٛس کم۔ یعنی باقٕے اُمت یِم زن آسہٕ، تِمن ٲس وٲنٛس زیادٕ آسان۔ اور یتھ اُمتس چھِ ایوریج وٲنٛس یِہوٚے 60 ٹُو 70 یا 70 ٹُو 60، أتھۍ درمیان۔ گوٚو، یِم ایام زن ییٚلہِ اللہ سبحانہ و تعالیٰ ہن اسہِ دِتۍ، ییٚلہِ أسۍ یِمن ایامن قدر کرو، أسۍ ہٮ۪کو واریاہ بہتریٖن زندگی حٲصِل کٔرِتھ۔ سۄ کۄس زندگی چھِ؟ سۄ چھِ ٲخرتٕچ زندگی۔ اور یُس یہِ لفظ خیر آو، یہِ چھُنہٕ محدوٗد سجدس تہٕنۍ، یہِ چھُنہٕ محدوٗد نمازِ تہٕنۍ۔ یُس یہِ لفظ خیر آو، امیُک معنی گوٚو ہر کُنہِ قٕسمُک خٲر گژھو أسۍ کرٕنۍ۔ صیامس منٛز، رمضانس منٛز یا ٲخری عشرس منٛز، ہر کُنہِ قٕسمُک خٲر گژھو أسۍ کرٕنۍ۔ اور اگر رشتہٕ آسہِ ژوٚٹمُت، رشتہٕ آسہِ کمزور، کوٗشش کرو یہِ جوڑنٕچ۔ اگر کٲنٛسہِ دوستس سۭتۍ، یارس سۭتۍ رنجش آسہِ، کوٗشش کرو أمِس سۭتۍ بیٚیہِ، یعنی میل مِلاپٕچ، تاکہِ رۄب تہِ گژھِ اَسہِ رٲضۍ۔ اور خٲر برُن پننِس دِلس منٛز۔ یُتُے یوت نہٕ مسجد منٛز یوت ہایہِ انسان یا گرس منٛز، بلکہِ پنُن دِل کرُن صاف امہِ خیرٕ سۭتۍ۔ اور بیٚیہِ کیٛاہ فرموو اللہ سبحانہ و تعالیٰ ہن؟ یہِ چھُ بہتر ییٖتیٛاہو رٮ۪تو کھۄتہٕ، ساسہٕ بٔدی رٮ۪تو کھۄتہٕ۔ یہِ فرموو نہٕ رۄبو، رۄبن فرموو نہٕ یہِ زِ یہِ ہسا چھِ ساسن رٮ۪تن برابر، کألف شہر آو نہٕ کینٛہہ لفظ، بلکہِ کیٛاہ آو؟ خیر من ألف شہر، امہِ کھۄتہٕ بہتر۔ اور عربٕکۍ لُکھ یِم زن ٲسۍ رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِ وقتہٕ، ییٚلہِ زن زٕ ساتھی مِلہِ ہن، پتہٕ اوس یِمن دوستی پانہٕ ؤنۍ آسان۔ یِم ٲسۍ یہِ فرٛیز استعمال کران۔ یِم ٲسۍ دپان، "بہٕ ہسا بنہٕ چون دوس ساسن رٮ۪تن، بہٕ بنہٕ چون دوس ساسن رٮ۪تن۔" معنی گوٚو، بہٕ روزے ژےٚ فار ایور فرٛینٛڈ، بہٕ روزٕ فار ایور چون دوس، بہٕ روزٕ ہمیشہٕ خٲطرٕ چون دوس۔ اور امہِ پتہٕ یۄس زن آیت چھِ یِوان، تنزل الملائکۃ والروح فیہا بإذن ربہم من کل امر۔ امہِ دۄہ چھُ انزال گژھان فرشتن ہُنٛد، ملائکن ہُنٛد انزال چھُ گژھان۔ بیٚیہِ چھُ جبریل علیہ الصلوۃ والسلام یِوان، اور یہِ زن رۄب یِمن حُکم چھُ کران، تتھ متعلق چھِ یِمن کٲم آسان۔ وۄنۍ چھُ سوال سپدان پٲدٕ، کیٛاہ جبریل علیہ الصلوۃ والسلام چھِنا فرشتہٕ؟ کیٛاہ جبریل علیہ الصلوۃ والسلام چھِنا فرشتہٕ؟ رۄب کران بیان، أسۍ ہسا چھِ فرشتہٕ کران نٲزِل اتھ رٲژ، بیٚیہِ چھِن کران جبریل علیہ الصلوۃ والسلام رٲضۍ۔ کیٛاہ جبریل علیہ الصلوۃ والسلام چھُنا فرشتہٕ؟ بالکل چھُ، بلکہِ چھِ اتھ أسۍ ونان عامس پٮ۪ٹھ خاصُک تذکرٕ آسُن، یعنی عامہٕ پتہٕ خاصُک تذکرٕ کرُن۔ گوٚو جبریل علیہ الصلوۃ والسلام یِم زن چھِ، تِم چھِ سپیشل اینجل، خاص فرشتہٕ چھُ جبریل علیہ الصلوۃ والسلام۔ اور اگر أسۍ وٕچھو، قرآن حکیمس منٛز چھُ عموماً یہِ لفظ تہِ گژھان استعمال، تنزل، یا یتھ منٛز تہِ چھُ، یتھ سورہ شریفس منٛز استعمال گژھان۔ لفظ چھُ یہِ نتہٕ اصلی تتنزل۔ عربیس منٛز چھُ لفظ گژھان استعمال تفکروا، لیکن لفظ چھُ اصلی تتفکروا۔ یُس یہِ تا تا دۄیہِ پھِرِ چھُ یِوان، ییٚتھٮ۪ن چھُنہٕ یہِ دۄیہِ پھِرِ یِوان کینٛہہ۔ اگر أسۍ یہِ آیت وٕچھو، إن الذين قالوا ربنا الله ثم استقاموا تتنزل عليهم الملائكة ألا تخافوا ولا تحزنوا وأبشروا بالجنة التي كنتم توعدون۔ یتھ آیس منٛز گوٚو اشارٕ، فرشتہٕ ییٚلہِ زن أسۍ سوزان چھِکھ، اتھ منٛز چھُ موتُک تذکرٕ یتھ آیس منٛز۔ ییٚلہِ زن أسۍ فرشتہٕ بۄن چھِکھ سوزان زٔمیٖنس پٮ۪ٹھ، اتھٮ۪ن گوٚو استعمال لفظ تتنزل۔ لیکن یتھ سورہ شریفس منٛز گوٚو لفظ استعمال تنزل۔ وۄنۍ چھُ سوال، یتھٮ۪ن کیازِ آو تنزل، ہُتھٮ۪ن کیازِ آو تتنزل؟ وٕچھِو وۄنۍ قرآن حکیمُک پریسائز آسُن، خوٗبصوٗرت آسُن، یعنی یہِ زبان کۭژاہ رٕژ چھِ اور کۭژاہ پرفیکٹ چھِ۔ وٕچھِو، موت چھُ لگاتار یِوان۔ ہر کُنہِ دۄہ چھِ 1.5 لچھ خلق یتھ زٔمیٖنس پٮ۪ٹھ مران۔ ہر کُنہِ دۄہ چھِ 1.5 لچھ خلق یتھ زٔمیٖنس پٮ۪ٹھ مران۔ اتھٮ۪ن کوٚر اللہ تعالیٰ ہن استعمال تتنزل۔ یہِ کٲم چھِ لگاتار گژھان۔ یہِ کٲم چھِ لگاتار گژھان۔ اتھٮ۪ن آو تتنزل۔ اور یۄس یہِ شب قدر چھِ، اتھٮ۪ن آو تنزل۔ یہِ چھِ اکہِ لٹہِ گژھان۔ حالانکہ امہِ دۄہ تہِ چھِ فرشتہٕ لاتعداد یِوان، لیکن ؤریس منٛز چھِ یہِ صرف اکہِ لٹہِ گژھان۔ اور البقاعی علیہ رحمہ فرماوان، دپان، یُس یہِ لفظ تنزل آو، تتنزل آو نہٕ کینٛہہ، یہِ چھُ اَسہِ ہاوان زِ اتھ رٲژ منٛز چھِ جلدی فرشتہٕ یِوان، یعنی رۄب چھُ تِمن جلدی زٔمیٖنس پٮ۪ٹھ سوزان، کانٛہہ ژیر لاگنہٕ ورٲے، یُتھُے یہِ راتھ شروع چھِ گژھان۔ اچھا، الملائکۃ والروح، امہِ پتہٕ آو جبریل علیہ الصلوۃ والسلامن ہُنٛد تذکرٕ۔ یعنی گۄڈٕنیتھ آو فرشتن ہُنٛد تذکرٕ، وۄنۍ آو جبریل علیہ الصلوۃ والسلامن ہُنٛد تذکرٕ۔ اگر اَسہِ سورۃ المعارج آسہِ پوٚرمُت، تتھ منٛز چھُ بیان گژھان، تعرج الملائکۃ والروح الیہ فی یوم کان مقدارہ 50,000 سنۃ۔ ییٚلہِ زن فرشتہٕ ہیوٚر چھِ کھسان، یہِ چھُ آیات متشابہاتو منٛز۔ ییٚلہِ زن فرشتہٕ ہیوٚر چھِ کھسان، بیٚیہِ جبریل علیہ الصلوۃ والسلام، رۄبس تام چھِ یِم، لگن یِمن 50,000 ؤری۔ یعنی تیوٗتاہ اعلیٰ چھُ اللہ سبحانہ و تعالیٰ۔ اتھٮ۪ن تہِ گوٚو گۄڈٕ فرشتن ہُنٛد تذکرٕ، وۄنۍ گوٚو جبریل علیہ الصلوۃ والسلامن ہُنٛد تذکرٕ۔ لیکن ییٚلہِ زن أسۍ سورۃ النبأ چھِ پران، عم یتساءلون، اتھ منٛز کیٛاہ گژھان بیان؟ یوم یقوم الروح والملائکۃ صفا لا یتکلمون الا من اذن لہ الرحمن وقال صوابا۔ یۄس زن یہِ آیت چھِ، یہِ چھِ ٲخرتس متعلق، یعنی یہِ چھِ قیامتس متعلق۔ اتھٮ۪ن گوٚو گۄڈٕ جبریل علیہ الصلوۃ والسلامن ہُنٛد تذکر، پتہٕ گوٚو باقٕے فرشتن ہُنٛد تذکر۔ یتھ سورہ شریفس منٛز آو گۄڈٕ فرشتن ہُنٛد تذکر، پتہٕ آو جبریل علیہ الصلوۃ والسلامن ہُنٛد تذکر۔ ییٚلہِ زن قیامت آسہِ، تتھ متعلق آو جبریل علیہ الصلوۃ والسلامن ہُنٛد تذکر گۄڈٕ، پتہٕ آو ادٕ فرشتن ہُنٛد تذکر۔ تمہِ ساتہٕ آسن رُکِتھ فرشتہٕ، صفن منٛز آسن، یعنی أکِس سٹیشنس پٮ۪ٹھ آسن۔ گوٚو، جبریل علیہ الصلوۃ والسلامس چھُ ییٚتہِ تہِ اکھ سٹیشن اللہ تعالیٰ ہن دیُتمُت، اور ییٚلہِ زن قیامت آسہِ، تتہِ تہِ آسہِ سپیشل سٹیشن جبریل علیہ الصلوۃ والسلامن خٲطرٕ۔ یعنی یہِ فرشتہٕ تہِ چھُ امہِ دۄہ یِوان۔ ذی قوة عند ذی العرش مکین، ذو قوة عند ذی عرش مکین۔ اور جبریل علیہ الصلوۃ والسلامس چھُ آسمانِ دُنیاہس پٮ۪ٹھ تہِ، آسمانن منٛز تہِ چھُ جبریل علیہ الصلوۃ والسلامس اکھ خاص جاے اللہ سبحانہ و تعالیٰ ہن دِژمٕژ۔ بیٚیہِ ییٚلہِ فرشتن ہُنٛد تذکر چھُ گژھان، فرشتہٕ چھِ بۄن یِوان یا ہیوٚر کھسان، اتھٮ۪ن چھُ گۄڈٕ فرشتن ہُنٛد تذکر گژھان، ادٕ جبریل علیہ الصلوۃ والسلامن ہُنٛد تذکر۔ مثال، اگر أسۍ کانٛہہ لیڈر وٕچھون یِوان، أمِس برونٛہہ، گۄڈٕنیتھ چھا لیڈر آسان پکان کِنہٕ وفد؟ گۄڈٕنیتھ چھُ وفد پکان اور امہِ پتہٕ چھُ لیڈر پکان۔ یِہے مثال چھِ، ییٚمہِ ساتہٕ پکان چھِ فرشتہٕ، گۄڈٕنیتھ چھِ باقٕے فرشتہٕ پکان اور پتہٕ چھُ شانہٕ سان جبریل علیہ الصلوۃ والسلام یِوان۔ یِتھے پٲٹھۍ یۄس یہِ لیلۃ القدر چھِ، یہِ چھِ خوٗبصوٗرت بنان، یہِ چھِ بابرکت مزید بنان کَنہِ یِنہٕ سۭتۍ، جبریل علیہ الصلوۃ والسلام سٕنٛدِ یِنہٕ سۭتۍ۔ فرشتہٕ چھِ اکہِ لٹہِ عرض کران نبی رحمتن صلی اللہ علیہ وسلمن، یا رسول اللہ صلی اللہ علیہ وسلم، بدرٕکۍ یِم زن تُہنٛدۍ صحابہ چھِ، تِمن منٛز کُم چھِ اعلیٰ؟ رسول اللہ صلی اللہ علیہ وسلم چھِ جواب دِوان، بدری صحابہ چھِ اعلیٰ، یِم زن جنگِ بدرس منٛز ٲسۍ۔ اور امہِ پتہٕ چھِ فرشتہٕ فرماوان، یورٕ رسول اللہ صلی اللہ علیہ وسلمن ونان زِ ییٚمہِ ساتہٕ بدرُک میدان سجاونہٕ آو، تمہِ ساتہٕ ییٚلہِ زن فرشتہٕ آیہِ، تِمے چھِ مکرم اسہِ منٛز تہِ۔ یعنی بدری فرشتہٕ چھِ مکرم اسہِ منٛز تہِ۔ تِمن اوس تمہِ ساتہٕ لیڈ کران جبریل علیہ الصلوۃ والسلام۔ اور یِتھ پٲٹھۍ صحابہن اوس لیڈ کران رسول اللہ صلی اللہ علیہ وسلم۔ جبریل علیہ الصلوۃ والسلامن متعلق کیٛاہ یِوان؟ اگر اسہِ ذرا سا معلوم آسہِ یہِ راتھ کیٛاہ چھِ، تیٚلہِ کرو أسۍ یقیناً اتھ رٲژ قدر۔ لقد رآہ نزلة أخرى۔ ییٚمہِ ساتہٕ نبی رحمتو معراج کوٚر صلی اللہ علیہ وسلم، امہِ ساتہٕ وٕچھُکھ جبریل علیہ الصلوۃ والسلام پننِس ہویتس منٛز۔ فرشتہٕ چھُ کُنہِ ساتہٕ انسٲنی شکلہِ منٛز تہِ یِوان۔ امہِ ساتہٕ وٕچھُکھ پننہِ شکلہِ منٛز دوٚیمہِ پھِرِ۔ اور امے ساتہٕ گوٚو بیان زِ اسہِ ہاوِ بجہِ نشٲنی نبی رحمتن صلی اللہ علیہ وسلمن۔ نزل به الروح الأمين على قلبك لتكون من المنذرين۔ جبریل، یہِ رب العالمینن کوٚر یہِ کلام نٲزِل، جبریل علیہ الصلوۃ والسلامن آو یہِ حوالہٕ کرنہٕ اور تُہنٛدِس دِلس پٮ۪ٹھ آو یہِ نٲزِل کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھُ سوال، روح کیازِ چھُ یِوان جبریل علیہ الصلوۃ والسلامن وننہٕ؟ یعنی روح۔ علماء کرام چھِ سمجھاوان، روح چھُ یِوان ییٚمہِ موٗجوٗب وننہٕ جبریل علیہ الصلوۃ والسلامن، ییٚلہِ زن قوم شۄنٛگِتھ ٲسۍ آسان، ییٚلہِ زن قوم شرکس منٛز گرفتار ٲسۍ آسان، ییٚلہِ زن قوم انہِ گٹہِ منٛز شۄنٛگِتھ ٲسۍ آسان، یِمن ٲس نہٕ پَیی آسان زِ خیر کیٛاہ گوٚو۔ پتہٕ اوس اللہ سبحانہ و تعالیٰ جبریل علیہ الصلوۃ والسلامنٕے سۄ تعلیٖم حوالہٕ کران، یُس زن روحُک ذٔریعہٕ اوس بنان، یُس زن زندگی ہُنٛد ذٔریعہٕ اوس بنان۔ امہِ موٗجوٗب چھُ یِوان وننہٕ جبریل علیہ الصلوۃ والسلامن روح۔ اور جبریل علیہ الصلوۃ والسلام کِتھۍ فرشتہٕ چھِ؟ یِمو چھُ آدم وٕچھمُت بنان علیہ الصلوۃ والسلام۔ یِمو چھُ ابراہیم علیہ الصلوۃ والسلامن ہٕنٛز کشمکش وٕچھمٕژ۔ یِمو چھُ نوح علیہ الصلوۃ والسلامن ہُنٛد نایہِ منٛز سوار گژھُن وٕچھمُت۔ یِمو چھُ موسیٰ علیہ الصلوۃ والسلامن ہٕنٛز کشمکش وٕچھمٕژ۔ اور یِمو چھُ نبی رحمت صلی اللہ علیہ وسلمن ہٕنٛز محنت وٕچھمٕژ۔ اللہ اکبر۔ یہِ فرشتہٕ چھُ اتھ رٲژ یِوان۔ ذرا سا سونٛچو زِ أسۍ کۭژاہ قدر چھِ یِمن ایامن کران۔ اچھا، محمد صلی اللہ علیہ وسلم، ییٚلہِ زن یِمن پٮ۪ٹھ آیات چھِ یِوان، گۄڈٕنِکۍ ایام ییٚلہِ زن آسان چھِ، امہِ پتہٕ چھِ رسول اللہ صلی اللہ علیہ وسلم فرماوان جبریل علیہ الصلوۃ والسلامن، جبریل، بار بار ٲسۍزیو یِوان۔ یعنی یۄس زن پریزنس اینجلن ہٕنٛز آسان چھِ، فرشتن ہٕنٛز آسان چھِ، یۄس محفل فرشتو سۭتۍ بٔرِتھ آسہِ، سۄ کیٛاہ محفل آسہِ؟ دپان چھِکھ، جبریل، بار بار ٲسۍزیو یِوان۔ لیکن بیان چھُ گژھان، نزلوا بأمر ربك، یا رسول اللہ صلی اللہ علیہ وسلم۔ جبریل علیہ الصلوۃ والسلام نہ حض چھُ پانہٕ یِوان کینٛہہ، بلکہِ أسۍ چھِ امر کران یِمن، أسۍ چھِ حکم کران، تیٚلہِ چھُ جبریل علیہ الصلوۃ والسلام یِوان۔ إنا أنزلناه في ليلة مباركة، یتھ رٲژ تہِ چھِ یِم یِوان، یۄس زن مُبارک واجِنۍ راتھ چھِ۔ إن كنا منذرين فيها يفرق كل أمر حكيم۔ یہِ زن ؤری پٮ۪ٹھ ؤریس تام گژھن وول چھُ آسان، اتھ متعلق چھُ باخبر کران اللہ سبحانہ و تعالیٰ فرشتن۔ أمرا من عندنا إنا كنا مرسلين۔ وۄنۍ چھُ بیٛاکھ اہم چیٖز، ییٚلہِ أسۍ سورۃ القدر چھِ پران، اتھ منٛز چھُ یِوان تذکر زِ رۄبہٕ سٕنٛدِ حُکمہٕ سۭتۍ چھِ یِم یِوان۔ پانے نہٕ کینٛہہ، بلکہِ بإذن ربهم، رۄبہٕ سٕنٛدِ حُکمہٕ سۭتۍ چھِ یِم یِوان۔ اتھ کیٛاہ مقصد چھُ زِ رۄبہٕ سٕنٛدِ حُکمہٕ چھِ یِوان؟ یِم زن مکہ شریفٕکۍ لُکھ ٲسۍ یا باقٕے افراد تہِ چھِ، کینٛہہ افراد دُنیاہس منٛز، یِم زن فرشتنٕے ٲسۍ پوٗزان۔ اگر أسۍ ہندوازمس سنو، ہندوازمس منٛز تہِ چھُ أکِس رۄبہٕ سُنٛد تذکر، أکِس رۄبہٕ سُنٛد تذکر چھُ اتھ منٛز تہِ، لیکن یِم زن پتہٕ پتہٕ باقٕے خلق آیہِ، تِمن تہِ ٲسۍ یِم تعلیٖمات آمٕتۍ دِنہٕ زِ فرشتن ہسا چھُ رۄبہٕ سٕنٛدِ حُکمہٕ آرڈر میلان، یعنی پہاڑن ہٕنٛدۍ فرشتہٕ چھِ، آبٕکۍ فرشتہٕ چھِ، ہوہٕکۍ فرشتہٕ چھِ۔ تِمو کٔرۍ یِمے فرشتہٕ ٹٔرن گاڈس منٛز، تِمو بنٲے یِمے فرشتہٕ خۄدا، اَمے چھِ تِمن ساسہٕ بٔدی خۄدا۔ اور وٕچھِو یہِ کلام کیٛاہ چھُ زِ یہِ تہِ کوٚر دوٗر رب العالمیٖنن، پانہٕ چھِنہٕ یِوان کینٛہہ، بلکہِ رۄبہٕ سٕنٛدِ حُکمہٕ چھِ یِوان۔ سلام هي حتى مطلع الفجر۔ یہِ رات یۄس زن چھِ، سلامتی چھِ یہِ، یعنی بالکل چھِ یہِ بابرکت یہِ رات۔ کوٚت تام چھِ آسان یہِ؟ فجرس تام۔ اور یہِ سلامتی آسُن کیٛاہ گوٚو؟ امہِ دۄہ کیٛاہ چھُ گژھان؟ الشعبی علیہ رحمہ فرماوان، دپان، هو تسليم الملائكة على أهل المساجد۔ اور امہِ دۄہ چھِ فرشتہٕ یِوان، یِم چھِ سلام کران تِمن یِم زن مسجدن منٛز چھِ آسان۔ تِمن چھِ یِم سلام کران، حتى يطلع الفجر، برابر فجرس تام۔ يمرون على كل مؤمن، ہر کٲنٛسہِ مومنس سۭتۍ چھِ یِم ملاقات کران اتھ رٲژ۔ اور بیٚیہِ کیٛاہ؟ يقولون أيها السلام، بیٚیہِ چھِ یِم پرٛٮ۪تھ کٲنٛسہِ مومنس سلام کران۔ اللہ اکبر۔ اگر نہٕ أسۍ وٕچھِتھ چھِ ہٮ۪کان، ہر کٲنٛسہِ مومنس چھِ فرشتہٕ سلام کران۔ وۄنۍ وٕچھو امہِ کلامٕچ تہٕ امہِ سورہ شریفٕچ خوٗبصوٗرتی کیٛاہ چھِ۔ گۄڈٕنِکِس آیس منٛز چھُ تذکر گژھان زِ اَسہِ کوٚر یہِ کلام نٲزِل، اَسہِ کوٚر قرآنِ حکیٖم نٲزِل یتھ رٲژ۔ لاسٹس یُس لفظ آو، سُہ آو فجرُک لفظ، یعنی صبحٕچ نمازِ ہُنٛد تذکر گوٚو۔ وۄنۍ چھُ سوال سپدان پٲدٕ، یِمن دۄن چھا کانٛہہ وابستگی پانہٕ ؤنۍ؟ رۄب فرماوان، أقم الصلاة لدلوك الشمس إلى غسق الليل وقرآن الفجر إن قرآن الفجر كان مشهودا۔ رۄب کران بیان، أقم الصلاة لدلوك الشمس إلى غسق الليل۔ صبح شام ٲسۍزیو اللہ سبحانہ و تعالیٰ ہس برونٛٹھ کُن یِوان، یعنی رۄبس برونٛٹھ کُن سجدٕ کران، نماز پران، اور بیٚیہِ کیٛاہ؟ وقرآن الفجر، بیٚیہِ صبحُک قرآن۔ یِتھ پٲٹھۍ کوٚر رۄبن بیان، بیٚیہِ صبحُک قرآن، فجرُک قرآن۔ إن قرآن الفجر كان مشهودا۔ یہِ چھُ یِوان حٲضِر کرنہٕ فجرُک قرآن۔ امہِ ساتہٕ چھِ فرشتہٕ تہِ حٲضِر آسان اسہِ سۭتۍ۔ وٕچھِو، فجر چھُ رِلیٹ قرآنس سۭتۍ۔ یہِ آو لاسٹٕکِس آیس منٛز امیُک تذکر، گۄڈٕنِکِس آیس منٛز تہِ آو تذکر قرآنِ حکیٖمکُے۔ یعنی گۄڈٕنِکِس آیس منٛز تہِ آو قرآنِ حکیٖمکُے تذکر، لاسٹٕکِس آیس منٛز تہِ آو قرآنِ حکیٖمکُے تذکر۔ بیٛاکھ اہم چیٖز، ییٚلہِ زن رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ زن نٲزِل گوٚو یہِ نبی رحمتن پٮ۪ٹھ یہِ سورہ شریف، امہِ ساتہٕ ٲسۍ یِم مکہ شریفس منٛز۔ یِم سورہ شریف کٕم ٲسۍ بوزان؟ صحابہ تہِ ٲسۍ بوزان اور مشرکین مکہ، کفار تہِ ٲسۍ یِم سورہ شریف بوزان۔ امہِ برونٛٹھِم سورہ شریف یُس زن چھُ، سُہ چھُ سورۃ العلق۔ تتھ منٛز چھُ بیان گژھان زِ ابو جہلس متعلق زِ یہِ چھُ تۄہہِ رُکاوان یا رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ تۄہہِ رُکاوان حرمِ کعبس کُن یِنس۔ لیکن یتھ سورہ شریفس منٛز چھُ یِوان وننہٕ، اسہِ کٔر تۄہہِ سۄ رات عطا، اسہِ کٔر تۄہہِ سۄ رات عطا، ییٚمِس یہِ حٲصِل گٔے، سٲرٕے زندگی گٔے اَس آباد، ٲخرت تہِ گوٚوُس آباد۔ اور یِم کفار چھِ یا مشرک چھِ، یِم چھِ اکھ اکھ ؤری زندگی ہُنٛد گُزاران، یِم چھِ اکھ اکھ ؤری زندگی ہُنٛد گُزاران، چاہے نافرمان چھا، مشرک چھا، کفار چھا، اور یِمن چھِ اکھ اکھ زندگی ضایع گژھان، یِمن چھِ اکھ اکھ یہِ رات مِس گژھان۔ اللہ اکبر۔ یعنی تُہۍ مہٕ گٔژھِو پریشان کینٛہہ، یِمے چھِ خسارس تہٕ گاٹس منٛز۔ اور سیدہ عائشہ رضی اللہ تعالیٰ عنہا کرن بیان، نبی رحمتن صلی اللہ علیہ وسلمن کرن عرض، یا رسول اللہ صلی اللہ علیہ وسلم، انہا قالت، یا رسول اللہ صلی اللہ علیہ وسلم، ارأیت ان وفقت لیلۃ القدر ما ادعو؟ قال، تقولین، اللہم انک عفو تحب العفو فاعف عنی۔ یا رسول اللہ صلی اللہ علیہ وسلم، اگر یہِ رات مےٚ حٲصِل گٔے، اگر یہِ رات مےٚ رٔٹ، بہٕ کیٛاہ حض منٛگہٕ یا رسول اللہ صلی اللہ علیہ وسلم؟ رسول اللہ صلی اللہ علیہ وسلم فرماوان، تُہۍ مٔنٛگزیو، اللہم انک عفو تحب العفو فاعف عنی۔ یا اللہ، تۄہہِ چھُ پسند معاف کرُن اور مےٚ تہِ کٔرِو معاف یا اللہ۔ تۄہہِ چھُ پسند معاف کرُن، اسہِ تہِ کٔرِو معاف یا اللہ۔ وآخر دعوانا الحمد للہ رب العالمین۔